مہربٲنی کٔرِتھ ٲسۍ بمبس حظ کران اپیٖل بمب ییٚتٮ۪ن یور حظ پاندان ییٚتہِ چھُ وٕنکیٚس حظ بمب چھُنہٕ ییٚتٮ۪تھ کِہیٖنۍ نار چلان حظ ییٚتہِ زبردست پٲٹھۍ چھُ نار چلان حظ کم سے کم توٚر یہِ پانٛژن شیٚن مکان حظ یہِ چھُنہٕ پکان حظ وۄنۍ پاندان برونٛٹھ برونٛٹھ حظ بمب چھُنہٕ ییٚتہِ ایٚلیبٕل حظ وٕنکیٚس کِہیٖنۍ نہٕ ٹوٹل چھُنہٕ ییٚتہِ بمب حظ کِہیٖنۍ تُہۍ ہیٚکِو پانہٕ حظ وٕچھِتھ پاندان حظ چھُ چلان یہِ پاندان نوہٹا پاندان حظ دٔسِل مَسجِد نِش حظ بمبٕے چھُنہٕ ٹوٹل چھُنہٕ ییٚتہِ بمب حظ کِہینۍ مہربٲنی تمام کٔرِو حظ شیر یہِ کٔرِو مہربٲنی کٔرِو بمب گٔژھۍ واتٕنۍ حظ مہربٲنی کٔرِتھ چھِ بمبس کران اپیٖل بمب ییٖتن بمب بمب ییٖتن نوہٹا پاندان کران اگر بمب تہِ چھُنہٕ کِہیٖنۍ حظ ٹوٹل چھُنہٕ مہربٲنی کٔرِتھ چھِ کران اپیٖل بمب ییٖتن بمب ییٖتن مہربٲنی کٔرِتھ مہربٲنی کٔرِتھ أسۍ فایر سٔروِسس کران اپیٖل فایر سٔروِس ییٚتٮ۪ن یور ییٚتٮ۪ن چھُنہٕ ٹوٹل چھُنہٕ ییٚتہِ بمب حظ کِہیٖنۍ آبٕے مہربٲنی کٔرِتھ بمب نہ حظ چھُنہٕ ییٚتہِ کِہیٖنۍ ٹوٹل چھُنہٕ بمب ییٚتہِ کِہیٖنۍ حظ کم سے کم دٔدۍ حظ وٕنیُک تام پانٛژھ شیٚے مکان دٔدۍ تمامن چھِ اپیٖل کران بمب سوٗزتن یور مہربٲنی کٔرِتھ